خبر کر ہوشیار روزیو سترک روزیو تو خبردار روزیو یہ ویڈیو چھ تمام لوکن خاطر چھ ضروری انفارمیشن اک ویڈیو کریو زیادہ سے زیادہ شیئر پنن عزیزن سی کریو شیئر پنن دوستن سی کریو شیئر یہ چھ آز نو طریقو فراڈ آمت 4G بدلک ہندوستانس مز 5G یتھے تہ 5G کک انفارمیشن آئی یم فراڈی سی تم گئی سترک ون نو طریقو فراڈ کرنے خاطر یم چھ فراڈ کال کران یم چھ ونان تہ ایسا چلو تہ واتو ون ٹائم پاس ورڈ یم کران تو تہندس موبائل نمبرس پہ ہیکہ تہ تہ فون نت مت ہیکہ فون نت ہر اکس انسانس ہیکہ فون نت تہندس موبائل نمبرس پہ سا چھ ون ٹائم پاس ورڈ تہ دیو اس یتہ تہ گژھو 5G لان تمام لوکن چھ ریکویسٹ یوا کرن یہ ویڈیو کریو زیادہ سے زیادہ شیئر یم چھ آسان فراڈیز یس کا کہیں تہ انفارمیشن چھ ریگارڈنگ 5G اگر تہ نش یس کا میسج ووت یا فون ووت ون ٹائم پاس ورڈ دیزو نہ کانس تہند بینک مز ہیکہ تہند کھات مز ہیکہ پونسہ نیرت یس تہ لنک آس ات موبائل ست رلیٹڈ بیس چھس بہ دہرا اک لٹ نو طریقو فراڈیز چھ کران نو طریقو فراڈ آز یم چھ ونان 5G ہسا گو وی لانچ یس 5G انوال چھ ون تہ ہسا وات تہس موبائل نمبرس پہ وات ون ٹائم پاس ورڈ تو تہ چل 4G بدل 5G بیس چھس بہ دہرا یہ فراڈ آسان یہ ٹوٹلی بیس لیس کہیں تہ 5G چھنہ انفارمیشن ونیک تانت کہین یہ ویڈیو کریو زیادہ سے زیادہ شیئر تاکہ یہ وات ہر اکس انسانس تان ممکن چھ تہندی ویڈیو شیئر کرنے سے ہیکہ کانہہ انسان بچت دیو پنس میزبان مدثر عزیزس اجازت السلام علیکم ورحمۃ اللہ دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو